کتھٕ گُتجارُک سرتازٕ دربار ٲسِو تہٕ لٔسِو ہٮ۪تھ چھُ تُہُنٛد اَڑٕ پرون آچھُر قلمکار فردوس فدا تمام بوزن والٮ۪ن یارن دوستن ہٕنٛدِس خدمتس منٛز بدس السلام علیکم عرض کران۔ دوستو، أزکِس تازٕ کاریکرمس منٛز کیٛاہ حض بوزو أسۍ نوگام دیوسر آخرن پٮ۪ٹھ آمٕتۍ جناب منظور احمد لون عاجز صٲبٕنۍ اکھ خاص بیٹھ وارتا ماڈٲرن زبان۔ امہِ علاوٕ کیٛاہ حض بوزو سرتازٕ کلام یعنی مزاحیہ شٲعری، بوزناوان کیٛاہ حض جناب ایوب صابر صٲب۔ دوستو، چھُنہٕ حض صلاح گۄڈٕ بوزو دٔسلابس منظور احمد لون صٲبٕنۍ یہِ بیٹھ وارتا ماڈٲرن زبان تہٕ باقٕے گوٚو پتہٕ۔ اہن حض، صحیح چھُ ووٚنمُت کٔمۍ تام، زبانَے میٖٹھ آسی، کیٛاہ کَرِنۍ کانٛہہ دُشمنا؟ زبانَے چھِ تاران تہِ تہٕ ماران تہِ۔ زبانَے ٹھیٖک آسی، ؤلی چھِ بناوان اِنسانَس، نتہٕ اگرے تُنٛد ٲسٕس، تیٚلہِ چھِ باسان بِریانی منٛز تہِ مرژٕوانٛگُن۔ خۄدا صٲبن ٲس حضرت اِنسانس زٕ بہتریٖن چیٖز وٕچھِتھ کٔرمٕتۍ عطا، زبان تہٕ دٮ۪ماغ۔ مگر افسوٗس، از کل چھِ اکثر زبان کھولنہٕ برٛونٛہہ دٮ۪ماغی بٔتی بنٛد کران۔ زبان حض چھِ پٔزۍ پٲٹھۍ جادوٗگر۔ اَمی سۭتۍ چھُ لولہٕ دفترن پھیُر لگان، وٕچھِتھ تہِ چھُنہٕ تگان کِہیٖنۍ بوزُن۔ دیدس دپان، زبان چھِ شمشیر۔ یہِ چھِ کمن کمن نوزُک رشتن سونامی ہٕنٛز لہر أنِتھ، یی دٔپزِ خوٗنہٕ کٮ۪ن رشتن ہُنٛدُے خوٗن کران۔ زبانَے چھِ چایہِ منٛز زن تہٕ میچھِ رلاوان تہٕ گاہے دۄدس سۭتۍ زہر رلٲوِتھ فسادُک جڑ بنان۔ اوترے ووٚن مےٚ أکِس دوستس، زبان ٲسۍ زِ میٖٹھ تھاوان۔ تٔمۍ دوٚپُم، کیٛاہ سا چھُکھ وَنان؟ مےٚ ہسا چھِ پتہٕ سٲری مۄنجہِ کھالہٕ وَنان۔ کٲشِر زبٲنۍ ہُنٛد اندازٕے چھُ خاص الخاص۔ اگرے لولہٕ سان بولنہٕ یِیہِ، تیٚلہِ چھِ باسان میٖٹھ تہٕ مொدُر شٲعری۔ وۄنۍ اگرے شرارتہٕ سان بولنہٕ یِیہِ، تیٚلہِ چھُ باسان پُلسہٕ رپورٹ۔ کٲشِر زبٲنۍ منٛز چھُ وُلٹہٕ وُلٹ پھیر۔ مےٚ دوٚپ اَکہِ دۄہ أکِس کٲشرِس یارِ جانانس، کیٛاہ سا مول کتھ منٛز چھُے؟ تٔمۍ دوٚپ، قمیٖض یزارس منٛز۔ مےٚ دوٚپمس، کٲم کتھ منٛز چھُے کران؟ تٔمۍ دوٚپ، کٲم ہسا چھُ کاٹھہِ منٛز کران۔ زبٲنۍ ہُنٛد اصل امتحان چھُ تمہِ ساتہٕ آسان، ییٚلہِ گرٕ واجِنۍ ناراض آسہِ۔ ادٕ متہٕ بوز تہٕ الہٕ کُلِس الہٕ ڈُل تہٕ تُلہٕ کُلِس سپاہ بننس چھنہٕ تٲر لگان۔ اہن حض باسہِ نا، مےٚ ووٚن اوترٕ پننہِ آشنہِ، مےٚ ہسا وُچھ خواب، زن تہٕ ژٕ مےٚ سۄنہٕ سُنٛد ہار انان۔ مےٚ دوٚپُس، ادٕ بیدار کیازِ گٔیکھ؟ یِم خواب چھِنہٕ ہُشار گٔژھِتھ پوٗرٕ سپدان، بہتر اوس شۄنٛگتھٕے روزُن۔ راتھ چھُ مےٚ اکھ پٲرِم ہمسایہِ کرٛٮ۪کہٕ دِوان، چاے بنی، چاے بنی۔ مےٚ دوٚپُس، سۄ کتہِ حض چاے؟ از گوٚو ژیر۔ تٔمۍ دوٚپ، تیٚلہِ کمِچ خوشبو تُہنٛدِ گرِ یِوان؟ مےٚ دوٚپمس، ہماری باتوں سے تمہاری بھابھی جل رہی ہے۔ ادٕ صُبحٲے ووٚنُم دزان دزان، کیٛاہ سا دۄہے چھِ سۄ رٔنۍ رٔنۍ تھاوان، زانٛہہ کٔرٕتھ نہٕ میٲنِس رننس پاکوُنس تعریٖف۔ مےٚ دوٚپمس، چون بتہٕ کھٮ۪تھ چھِنہٕ تعریٖف بلکہِ دُعا آسان کرُن، خۄدا صٲبا وۄنۍ دِزِ شرپن پاے۔ توٲریٖخ چھِ گواہ، تِمے قومن کٔر ترقی، یِم پننہِ زبٲنۍ وفا کوٚر۔ اسہِ کوٚر پننہِ زبٲنۍ سۭتی دغا۔ ینہٕ پٮ۪ٹھ ماڈٲرن ماجو پننٮ۪ن بچن کٲشرِ تہٕ باقٕے زبانن ہُنٛد کھچڑی آپرٲو، تنہٕ زن روو سانہِ ماجہِ زیوِ انہارٕے۔ أزِچ نَیہِ نَویلی موج چھِ دپان، بیٹا، یہ ٹھولی کھاؤ، ول سا سوئی کرو، ٹوری میں بتا لے لو، ادھر گردی ہے، یہاں چلو درمنی درمنی۔ تُہۍ ؤنۍتو، زبٲنۍ ہٕنٛدِس ناوس پٮ۪ٹھ کیٛاہ چھِ أسۍ نَوِ پُیہِ دِوان؟ یہِ چھُ المیہ۔ نَوِ پُیہِ کیٛاہ ہیٚکن أزِکۍ کٲشِرۍ بولن وٲلۍ دِتھ؟ بس ہسا مِلاوٹھ، سۄ تہِ زبٲنۍ ہٕنٛز مِلاوٹھ، یۄس نہٕ چھٲنۍ لٔگِتھ تہِ أتھی چھِ یِوان۔ اوترٕ اوسُس گرِ بِہِتھ تہٕ لۄکُٹ ہیوٗ اوس سبق یاد کران۔ زٲنس ہیوٚتُن نار۔ مےٚ دوٚپُس، تَلہٕ سا ہاوکھ، یہِ کَتہِ چھُ لیٖکھِتھ؟ کِتابہِ پٮ۪ٹھ اوس لیٖکھِتھ، زِنِس ہیوٚتُن نار۔ اَدٕ أمِس اوسُکھ ہیٚچھنومُت زٲنس ہیوٚتُن نار۔ دوستو، دپان ٲس صاحبِ وۄستاد، ہاو تم متہٕ امتحان۔ خبر حض اتھ امتحانس کیازِ یِم گۄنہٕ ماتھ تہِ ٲسمٕتۍ کھوژان۔ حالانکہ واریاہ ٲسۍ اتھ برونٛہہ کالہِ سخ لول بران، تِکیازِ تِمن اوس اتھ پٮ۪ٹھ گرٕ پکان۔ دپہس، روزگار اتھ بیٚیہِ نہٕ کِہیٖنۍ۔ کم ژوٗنٛٹھۍ پیٹہِ، ندرِ گیجہِ، بُرزٔلۍ ڈوٗنۍ، بادام، توٚمُل، اوٹ، رزما دال، شال تہٕ بیٚیہِ نقدٕے۔ دپہس، نقد کیٛاہ تہٕ جِنٕس کیٛاہ، مگر gone are the days۔ مۄکلے تِم دۄہ۔ از چھُ بدل زمانہٕ، ڈِجِٹل زمانہٕ۔ از ہے الغٲب تہِ کٲنٛسہِ امتحان آسہِ، ادٕ کُس اکھاہ ہیٚیس مٹہِ؟ ہا، ترٲیوہس تُہۍ یہِ کتھ 29 سۭتۍ۔ مےٚ حض ٲس دراصل بدل کتھ ونٕنۍ، مگر بہٕ ووتُس خبر سے خبر کوٚت۔ دراصل چھِنہٕ حض از کل یِم امتحان چلان۔ ادٕ مےٚ پیوٚو سُہ پرٛون پنُن لۄکچار یاد۔ خٲر دوستو، از کل چھِنہٕ حض امتحان تیس پٮ۪ٹھ چلان۔ ادٕ یِمو یِمو سۄنہٕ گوٚبرو وُہرِ ؤرِیَس محنت کٔر، پنُن خوٗن ژانگہِ زولُکھ، تِم چھِ بنا کسی رکاوٹ کے برونٛہہ کُن پکان تہٕ منزلس واتان۔ خۄدا صٲب دیٖنکھ تار۔ البتہ یِم نقلہٕ پوٗتۍ وُہٕرۍ ؤرِیَس خٲلی بیگ ہٮ۪تھ ہٹرِ ہٹرِ تہٕ پٹرِ پٹرِ پھیران ٲسۍ، تِم چھِ از تہِ حالہِ حٲران تہٕ پریشان۔ ہُتہِ گوٚو رٲتۍ راتس موبایل فونس پٮ۪ٹھ نیٹ ورک بِزی۔ أچھن مۄکلیو گاش، آش تہِ کمِچ روزٮ۪کھ؟ محنت کرنا کِنہٕ فیشنس دِن سگ؟ دگ مٔشرُتھ صُبحس 9:30 نِندرِ ؤتھِتھ کتہِ روزِ پتہٕ یاد زِ تعلیٖم کس چڑیا کا نام ہے؟ ادٕ یُتھُے امتحان نکھٕ ووت، یِمن چھُ کھسان تپھ، زُکام تہٕ سیٖنس دم۔ غم چھُ مٲلِس ماجہِ زِ یِمن کیٛاہ بنہِ۔ اسہِ ٲس رِشتس منٛز یِمنٕے ہیوٗ اکھ مانژٕ کرٛیٖل۔ یُتھُے گرِ کینٛہہ کٲم آسان، تس ٲس کھسان تپھ۔ پتہٕ چھنہٕ پتہٕے ییٚلہِ امتحان آسہِ، سُہ چھُ مٲلہِ مالس تپھ کھالان۔ خٲر، یِم نقلہٕ پوٗتۍ کیٛاہ حض چھِ از کل رٲتھۍ راتس بٲری تالس تالو ٹنگہٕ بدلہٕ نقدٕے پرچہٕ خرچس پٮ۪ٹھ مٔلۍ ہٮ۪نٕکۍ دُعا کران۔ کم ترُ پھُٹ ژُ پھُٹ پیٖس، وۄگٕے رادس پیٖس، پلسر کی لڑائی، اوہمز لا، مرزا غالب، حُبِ وطن، کم کم پیٖس چھِ آسان قمیض کالرن منٛز، موزن منٛز، پتلون نرٮ۪ن منٛز، پٮ۪ٹھ تِم تنگ نٔرۍ مٔمی کھینچ۔ شِکسٕنۍ واوَے کانٛہہ پیٖس پھسہِ تہِ، سُہ چھُنہٕ یِوان اَتھِ، کتہِ تھایو۔ پٮ۪ٹھ دپان، یِم پیٖس لیکھنس خٲطرٕ ہسا چھِ یِمو آسان الگٕے ٹھیکہٕ در کٔرمٕتۍ۔ ہُتہِ نہٕ یاد کرنس فرصت، یپٲرۍ نہٕ دستخط، کرن ہے تہٕ کرن کیٛاہ؟ نارس دِنا نرِ کِنہٕ آسمانس کھالن آب؟ تاب تہِ کوتاہ روزٮ۪کھ؟ پٮ۪ٹھ حض پتہٕ گرِکٮ۪ن دِوان دھمکی، ہے، بوزان چھِو سا، اگر مےٚ امتحانس رزلٹ خراب درٛاو، بہٕ ہسا کرو جٲنی تہِ تہٕ مٲلی نۄقصان تہِ۔ خبر حض، یہِ کیٛاہ مسلہٕ؟ پرُس درٛاو سانہِ لڑکس أکِس رزلٹ۔ ادٕ یہِ چھُ پھوٗل بۄکچہِ ہٮ۪تھ واپس۔ ادٕ یہِ شخصِ مذکوٗر دیٖتن کٲنی پٮ۪ٹھ کُنی وۄٹھ تہٕ بۄنہٕ کنہِ پھُٹِس ترٛےٚ دند تہٕ بیٚیہِ وُسکان زٕ ژور گٔیہِ فریکچر۔ یِتھ کٔنۍ دیُت تٔمۍ ثٲبت کٔرِتھ زِ تہٕ مٲلی تہِ تہٕ جٲنی نۄقصان کتھ چھِ ونان۔ یَوٕ حض چھِ نقلہٕ پوٗتۍ زٕ ژور پانہٕ ؤنۍ کتھ کران۔ اکھ حض ووٚتھ بیٚیِس کُن، اگر ہا بہٕ محنت کرٕ، بہٕ ہا بنہٕ ڈاکٹر۔ ادٕ بیٛاکھ ووٚتھُس، ادٕ کران کون چھُکھ محنت؟ تورٕ دوٚپنس، اہنہٕ تہٕ سُہ کس چھےٚ فرصت؟ موبایل فون صبح شام، نٲیِد وانن منٛز تٔمِس فلمی ہیروینہِ ہٕنٛدۍ پٲٹھۍ چھُ یِمن 3 گٲنٛٹہٕ لگان میک اپ کرنس۔ وۄنۍ کُس تعلیٖم پرن پتہٕ یِم؟ اوترٕ حض درٛاو سانہِ یُتھُے ہیوٗ اکھ نقلہٕ پوٗت ترٛیٚیمہِ چانسہٕ تہِ فیل۔ ادٕ مٲلۍ تُلُس کمچہٕ تہٕ دوٚپنس، "چل دنو، آج تیری بسنتی کی عزت کا سوال ہے۔" دوٚپنس، "ہے نابکارا، ژےٚ وُہٕرۍ ؤرِیَس بہٕ کوچہِ پتہٕ کوچہِ کوچنگ سینٹرن پھِرنوونس، رۄپیہِ لچھا بوٚرُے فیٖس، ژٕ چھُکھا از تہِ یپارے؟" یہِ نقلہٕ پوٗت حض ووٚتھُس بٔڑِتھ تہٕ بوٗلِتھ، "ہے میانہِ سیوٚد سادٕ مالیا، ژےٚ چھے نا پتہ، اسہِ ہا چھِ آسان کُل بِل 500 منٛزٕ نمبر۔ مے یوت ہا چھِ أنۍمٕتۍ 153 نمبر۔ ژٕ وٕچھُکھ باقٕے کیٛاہ آسہِ تتہِ روٗدمُت، تِمو بِچاریو کیٛاہ آسہِ اوٚنمُت۔" یہِ جواب بوٗزِتھ کیٛاہ حض گوٚو مول بِچور لاجواب۔ یَوٕ حض چھِ لڑکہٕ زٕ ژور پرچہٕ مۄکلٲوِتھ کتھ کران زِ سوشل ساینس گوٚو گاسہٕ، اردو تہِ گوٚو گاسہٕ، انگریزی تہِ گوٚو گاسہٕ۔ ادٕ ییٚلہِ پتہٕ رزلٹ نیران چھُ، اتہِ چھُ سٲرسٕے مارکس کارڈس پتہٕ آسان گاسَے آمُت۔ دوستو، ؤلِو حض گۄڈٕ بوزو ایوب صابر صٲبُن یہِ سرتازٕ کلامہٕ تہٕ باقٕے گوٚو پتہٕ۔ دوٚپمَے حض، ییٚلہِ بہٕ جوان اوسُس، اہن حض۔ برپا طوفان اوسُس۔ تۄہہِ نہ حض چھُو نہٕ از تہِ طوفانس کم کینٛہہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ واہ۔ شودن پران فلسفہٕ۔ اچھا۔ زیرکہِ زمان اوسُس۔ زیرکہِ زمان اوسُکھ، بالکل۔ شودن پران فلسفہٕ۔ واہ واہ۔ زیرکہِ زمان اوسُس۔ واہ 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ واہ۔ تراوان صرف سِکسر۔ اہن حض۔ تراوان بہٕ صرف سِکسر، کرکٹ گِنٛدان اوسُس۔ واہ واہ۔ ییٚلہِ بہٕ جوان اوسُس، دوٚپمَے حض، برپا طوفان اوسُس۔ واہ واہ۔ چھکرا گٮ۪وان شوقن۔ واہ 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 واہ۔ چھکرا گٮ۪وان شوقن، مگر ریڈس لمان اوسُس۔ واہ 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، واہ واہ واہ۔ برپا طوفان اوسُس۔ واہ واہ۔ ژھیٚیہِ پہرِ منٛز بُگامے۔ ژھیٚیہِ پہرِ منٛز بُگامے۔ ژھیٚیہِ پہرِ منٛز بُگامے، روزان بشان اوسُس۔ واہ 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ ییٚلہِ اوس مران کانٛژھا۔ ہاے ہاے ہاے۔ دوٚپمَے، ییٚلہِ اوس مران کانٛژھا، بہٕ تہِ ہا مران اوسُس۔ واہ واہ واہ۔ ییٚلہِ بہٕ جوان یہِ اَکہِ پھِرِ پٔرۍتو بیٚیہِ شعر۔ دوٚپمَے، ییٚلہِ اوس مران کانٛژھا، واہ واہ۔ اِنسٲنی فطرت۔ اہن حض، بالکل، بالکل۔ ییٚلہِ اوس مران کانٛژھا، دوٚپمَے، بہٕ تہِ ہا مران اوسُس، واہ واہ۔ ییٚلہِ بہٕ جوان اوسُس، واہ واہ۔ مگر برپا طوفان اوسُس۔ واہ۔ تراوان بہٕ دوٗر نظرا۔ اچھا۔ تراوان بہٕ دوٗر نظرا، غزلہ گٮ۪وان اوسُس۔ واہ، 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ۔ بٔے دوٗرِ شال وٕچھہن۔ اچھا۔ دوٚپمَے، بٔے دوٗرِ شال وٕچھہن، پھرٛستس کھسان اوسُس۔ بٔے دوٗرِ شال وٕچھہن، پھرٛستس کھسان اوسُس۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ، واہ۔ لفظن بہٕ معنی ژاران۔ اہن حظ۔ لفظن بہٕ معنی ژاران۔ دوٚپمَے، شٲعر بنان اوسُس، واہ، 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 ییٚلہِ بہٕ جوان اوسُس۔ برپا کتھ نَے مےٚ فِکرِ ترِ ہے۔ اہن حظ۔ کتھ نَے مےٚ فِکرِ ترِ ہے، ورقٕے پھِران اوسُس۔ واہ، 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ، واہ۔ یامتھ مےٚ ژیر گژھِ ہے۔ اہن حظ۔ یہِ چھُ گژھنُے دُنیا۔ ضروٗری۔ یامتھ مےٚ ژیر گژھِ ہے تہٕ دوران دوان اوسُس۔ واہ، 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 واہ۔ یامتھ مےٚ ژیر گژھِ ہے، دوران دوان اوسُس۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ واہ، واہ۔ کُنہِ وِزِ دٮ۪ماغ ڈلہِ ہے۔ اچھا۔ ییٚلہِ کُنہِ وِزِ دٮ۪ماغ ڈلہِ ہے، ادٕ بے جا اسان اوسُس۔ واہ، واہ، واہ۔ ییٚلہِ بہٕ جوان اوسُس۔ واہ، واہ، واہ۔ أشکُن وٕچھِتھ یہِ سٲلاب۔ اہن حظ۔ أشکُن وٕچھِتھ یہِ سٲلاب، بہٕ تہِ ہا ویران اوسُس۔ واہ، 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ بورا تُلان بہٕ شانن۔ اہن حظ۔ بورا تُلان بہٕ شانن، دم دم دِوان اوسُس۔ واہ، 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 واہ۔ ییٚلہِ بہٕ جوان اوسُس۔ ییٚلہِ بہٕ جوان اوسُس۔ واہ، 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 واہ۔ کووِڈ بٮ۪مٲرۍ بوٗزِتھ۔ اہن حظ۔ کووِڈ بٮ۪مٲرۍ بوٗزِتھ، ہتہٕ بایا ترسان اوسُس۔ واہ، واہ۔ ییٚلہِ بہٕ جوان اوسُس، دوٚپمَے برپا طوفان اوسُس۔ شیطان وٕچھِتھ توبہ، توبہ پران اوسُس۔ واہ، واہ۔ شیطان وٕچھِتھ توبہ، توبہ پران اوسُس۔ ٲخٕر بیہان اند کُن قۄدرت سران اوسُس۔ واہ، واہ، واہ۔ ٲخٕر بیہان اند کُن قۄدرت سران اوسُس۔ واہ، واہ، واہ۔ ییٚلہِ بہٕ جوان اوسُس، برپا طوفان اوسُس۔ شودن پران فلسفہٕ، زیٖرکہِ زمان اوسُس۔ ژھیٚیہِ پہرِ منٛز بُگامے روزان بہٕ شان اوسُس۔ ییٚلہِ بہٕ جوان اوسُس، ییٚلہِ بہٕ جوان اوسُس۔ کل کران ٲسۍ واے، کل کوٚت گٔے؟ ہا، ہا۔ ژرِ چھِ وٕنۍ ییٚتھۍ کُمرِ تہٕ جل کوٚت گٔے؟ یہِ حظ بوٗزِو وارٕ۔ اہن حظ۔ کل کران ٲسۍ واے، کل کوٚت گٔے؟ ژرِ چھِ وٕنۍ ییٚتھۍ کُمرِ تہٕ جل کوٚت گٔے؟ کٲنٛسہِ ما چھو خبر تہٕ مےٚ تہِ ؤنۍتو۔ وٮ۪تھ چھِ پکوٕنۍ تہٕ یارٕ بل کوٚت گٔے؟ واہ، واہ۔ وٮ۪تھ چھِ پکوٕنۍ تہٕ یارٕ بل کوٚت گٔے؟ بیٛاکھ شعر حظ چھُ، زندگی خۄشحال سۄے گٔے زندگی۔ واہ۔ زندگی خۄشحال سۄے گٔے زندگی۔ رُت پکُن رٕژ چال سۄے گٔے زندگی۔ واہ۔ زندگی خۄشحال سۄے گٔے زندگی۔ رُت پکُن رٕژ چال سۄے گٔے زندگی۔ واہ۔ شال بُزدل شال کٔڑتن 100 ؤری، اہن حظ۔ مگر شیرٕ سُنٛد اکھ سال سۄے گٔے زندگی۔ واہ، واہ، واہ۔ شیرٕ سُنٛد اکھ سال سۄے گٔے زندگی۔ تہٕ ٲخری شعر، سُے چھُ مالِکِ دو جہاں۔ دوٚپمَے، تھٔز چھِ واریاہ شان تٔسۍ۔ تٔہنٛز۔ سُے چھُ مالِکِ دو جہاں، تھٔز چھِ واریاہ شان تٔسۍ۔ ییٚمۍ رۄبن کوٚر امتحان، اَسہِ تہِ پُشروو پان تٔسۍ۔ تٔسۍ۔ واہ، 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 واہ۔ ٲسِن تیٚلہِ أزکِس ییٚتی اجازت، بیٚیہِ سمکھو۔ توٚتام ٲسِو تہٕ لٔسِو، نٔوِو تہٕ پھٔلِو۔ السلام علیکم۔